بسم الله الرحمن الرحيم. الدرس السادس عشر. شرحهم سبق جيس ٹھیک چھ شروع یم سبق چھ اس پرن یہ پارن برو تھیو تو گڈ نظر اس پر پات کن مبتدا تہ خبر ٹھیک چھ مبتدا خبر مبتدا خبر یوزن چھ ات متعلق پر اس یہ گڈنی ونس مبتدا یوزن چھ یہ چھ اس ونن تات یت متعلق اس کات آسو کرن تات چھ اس ونن مبتدا یا بعض ونان کہ مبتدا ہسا گو سہ یم سی زن جملس ابتدا گژھ البتہ یمو یہ کتاب چھ لچھمس مثال ڈاکٹر فعبد الرحیم یمو چھ تریمس یس زن امیک تریم جلد چھ یم کتاب دروس اللغۃ العربیہ تات اندر چھ امو کرمس مبتدا ہس تعریف مبتدا ہسا گو سہ یت متعلق اس کت آسو کرن آ خبر گو سہ یس زن اس مبتدا ہس متعلق آس یمس متعلق اس کت آسو کرن امس متعلق آس کان جانکاری دیوان ٹھیک چھ تات چھ ونان خبر اس یہ مبتدا تو خبر یہ تاون اس پوری پات کن کہ اگر اس مبتدا آس مذکر ٹھیک چھ خبر تھی ان مذکر امچ مثال الولد جالس یا الولد جالس یہ یتھ چھ یہ مبتدا یہ مذکر اسم جالی سن چھ یتھ خبر یہ چھ مذکر ٹھیک چھ پتہ پور اس کہ اگر مبتدا آس مونس خبر تھی ان مونس یت کرو چینج اس لکھو البنت جالی ساتون البنت چھ مبتدا یہ مونس جالی ستن یہ خبر یہ مونس کیازی یت تاو تانیس یہ بنو ات مونس ٹھیک چھ پتہ پور اس یہ کہ اگر ہسا اس مبتدا آسان واحد ٹھیک چھا خبر تہ ان واحد مثال امش یت وچھتو الولدو یہ واحد جالی سن تہ واحد البنت واحد جالی ستن واحد ٹھیک چھا گو اس ون یہ واحد مذکر واحد مذکر یتھ تہ ونو اس یہ چھ واحد خبر تہ واحد مذکر یتھ تہ چھ یہ واحد مونس یتھ چھ یتھ واحد مونس ٹھیک چھا امہ پتہ پور اس کہ اگر اس مبتدا آس سہ آس جمع خبر تہ ان جمع ٹھیک چھ حظ کتھ کنۍ اس ونو یہ اس لکھو ال مثال چھ اس یتھ کن الاولاد کبار الاولاد کبار اولاد چھ اس یتھ مبتدا ٹھیک چھ حظ یہ چھ یتھ جمع کبار چھ خبر یہ چھ جمع کیازِ امیک واحد چھ اس یوان کبیر کبیرنک جمع چھ اس کبار زن اس پتھ کن پور ٹھیک چھا گو یت اس مبتدا آس تیتھ چھ اس ان خبر مبتدا اگر مذکر آس خبر تہ ان مذکر مبتدا آس مونس خبر تہ مونس مبتدا آس واحد مذکر خبر تہ ان واحد مذکر مبتدا آس واحد مونس خبر تہ ان واحد مونس اگر وہ اس مبتدا آس جمع خبر تہ اس ان جمع اگر سہ اس جمع مذکر یتھ کن یتھ چھ یہ جمع مذکر الاولاد یتت آس خبر تہ جمع مذکر ٹھیک چھ وہ اگر اس جمع مونس انو مبتدا آس جمع مونس مثال اس لکھو البنات البنات کبار کبیر مذکرس خطر تہ اور مونسس خطر البنات کبار ٹھیک چھ لڑکیاں بڑی ہیں یتھ چھ اس البنات مبتدا یہ مونس اور سی چھ جمع یتھ چھ ال کبار چھ اس یتھ خبر یہ چھ اتت جمع اور مونس خطر چھ آمت استعمال کرن ٹھیک چھ یہ تورت اس سمجھ
اَمہِ پَتہٕ بوٚر اَسہِ کہِ اگر ہسا اَسہِ مِثال وَن کانٛہہ اِسم چھُ اَمہِ اِسمہٕ بدلہٕ کَرو أسۍ ضمیٖر استعمال. مِثال چھِ اَسہِ الولدو، یہِ چھِ اَسہِ مُبتدا، اَمہِ بدلہٕ اَنو أسۍ ضمیٖر، چھا ٹھیٖک؟ اِسمہِ ضمیٖر کَرو أسۍ اَتہِ یِمو بدلی اَسہِ مُبتدا چھِ آسان مرفوٗع، یِمو بدلہٕ ییٚلہِ أسۍ ضمیٖر کَرو استعمال سُہ کَرو أسۍ مُنفصلہ منٛز. ولدو بجایہِ کیٛاہ ہٮ۪کو أسۍ ضمیٖر أنِتھ؟ ہوا، أسۍ لیکھو یِتھ کٔنۍ ہوا، ہوا بدل کیٛاہ اَنوس؟ ہوا مُجتہِدُن، ٹھیٖک چھِ حظ؟ ہوا مُجتہِدُن، ٹھیٖک چھِ حظ؟ ہوا مُجتہِدُن. ییٚمہِ بِنتہٕ بجاے زَن اَنو أسۍ اِسمہِ ضمیٖر، کیٛاہ اَنو؟ ہِیا مُجتہِدَتُن، ٹھیٖک چھِ حظ؟ ہِیا مُجتہِدَتُن. ییٚمہِ بدلہٕ زَن أسۍ اَنو الاولادُ بجاے، کیٛاہ یی؟ أسۍ لیکھو ہُم، ہُم اِسمہِ ضمیٖر، ہُم کِبارُن. ییٚمہِ بدلہٕ زَن أسۍ اَنو، اَتھ کیٛاہ یی؟ ہُن کِبارُن. سَمٕجھ توٚر حظ؟ ییٚلہِ اَسہِ ضمیٖر کَرِ استعمال اَسہِ اَنہِ یِمو مُطابِق، یِمو اِسمو مُطابِق یُتھ یہِ اِسم چھِ، سَمٕجھ چھِ حظ تَران؟ یُتھ یہِ اِسم چھِ اَمی مُطابِق اَنہِ اَسہِ کیٛاہ؟ ضمیٖر تہِ. یہِ اوس اَسہِ مُبتدا بَنان، اَمی اعتبار أنۍ اَسہِ پَتہٕ خبر تہِ، یُتھ اَسہِ مُبتدا اوس تیُتھ أنۍ اَسہِ خبر. اور اگر اَسہِ پَتہٕ مُبتدا بَجایہِ اِسمہِ ضمیٖر استعمال کوٚر، یُتھ سُہ مُبتدا اَسہِ اوس تَمی بَجاے تَمی اعتبار أنۍ اَسہِ اِسمہِ ضمیٖر، سَمٕجھ حظ تَران؟ وۄنۍ اَگرَے اَسہِ یِتھَے کٔنۍ پوٚر اَسہِ بیٚیہِ یہِ تہِ کہِ اگر ہسا اَسہِ یُس اَسہِ جُملہٕ پوٚر نہ سُہ منعوٗت نات موصوٗف صِفت، تَتھ اَندَر تہِ پوٚر اَسہِ یُتھ اَسہِ موصوٗف آسہِ آسان تِژھ چھِ اَسہِ اَنٕنۍ صِفت. تَتھ منٛز پوٚر نہ اَسہِ کہِ ژۄن چیٖزَن اَندَر چھُ آسان سُہ برابر، تذکیٖر تانِش یعنی مُذکر مونسَس اَندَر. اَگرَے اَسہِ موصوٗف آسہِ مُذکر، صِفت تہِ چھِ اَنٕنۍ مُذکر، موصوٗف آسہِ مونَس، صِفت تہِ چھِ اَنٕنۍ مونَس، موصوٗف آسہِ واحِد، صِفت تہِ چھِ اَنٕنۍ واحِد، موصوٗف آسہِ جمع، صِفت تہِ چھِ اَنٕنۍ جمع. یُتھ سُہ آسہِ تیُتھ چھُ اَسہِ اَنُن یورٕ تہِ، ٹھیٖک چھِ حظ؟ یہِ پوٚر اَسہِ پَتھ کُن. مگر یُس زَن اَسہِ وٕنکٮ۪س لیسَن سبق چھُنہ پَرُن، اَتھ اَندَر چھِ تھوڑا چینٛج گژھان. یُس زَن اَسہِ یہِ قاعدٕ پوٚر نہ پَتھ کُن مُبتدا خبرِ مُتعلِق، یہِ چھِ اَسہِ گژھان چینٛج اَتٮ۪تھ، مگر جمعہَس اَندَر. کَتھ اَندَر؟ جمعہَس اَندَر. کیٛازِ ییٚلہِ أسۍ جمع چھِ وٕچھان، جمع چھِ اَسہِ یِوان اَتٮ۪تھ، ییٚلہِ اَسہِ مطلب جمع وٕچھو، جمع چھِ اَسہِ یِوان یا تہٕ آسہِ سُہ عاقِل نَتہٕ آسہِ غیر عاقِل. مِثال وَنہٕ بہٕ تۄہہِ یِتھ کٔنۍ، وٕچھتو اَسہِ چھِ اولادُن، ولدُن یُس زَن چھُ اَتھ جمع آسہِ یِوان اولادُن. یِتھَے کٔنۍ چھِ اَسہِ کِتابُن، ٹھیٖک چھا؟ اَتھ چھِ اَسہِ جمع یِوان کُتُبُن. یہِ ولدُن یُس زَن چھُ ولدُن یا اَتھ جمع آسہِ یِوان اولادُن، یُس یہِ اِسم چھِ یہِ چھِ دلالت کَران تَس پٮ۪ٹھ یُس زَن عاقِل چھُ، ٹھیٖک چھِ حظ؟ اور ییٚلہِ أسۍ وٕچھو کِتابُن چھُ، یہِ چھُ سُہ اِسم یُس زَن دلالت چھِ کَران کَتھ پٮ۪ٹھ؟ غیر عاقِلَس پٮ۪ٹھ. غیر عاقِل، غیر عاقِل معنی ییٚمِس نہٕ عقل آسہِ. مِثال چھِ اَسہِ قلبُن، یُس زَن قلبُن تہِ، اَتھ کیٛاہ جمع؟ کِلابُن. یہِ تہِ چھِ جمع، اور یہِ تہِ چھُ سُہ اِسم یُس زَن أکِس غیر عاقِل چیٖزَس پٮ۪ٹھ دلالت چھِ کَران. عاقِلو اَندَر چھِ یِوان صِرف یا اِنسان نَتہٕ جِن، اِنسان تہٕ جِن. وَلدُن چھِ اَسہِ عاقِل، نہ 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 اَسہِ چھُ وٕچھُن وَلدُن یُس زَن لفظ چھُ یہِ چھِ دلالت کَران کَتھ؟ عاقِلَس پٮ۪ٹھ. کِتابُن یُس زَن چھُ یہِ چھِ أسۍ غیر عاقِلَس پٮ۪ٹھ کَران. یِتھَے کٔنۍ قلبُن تہِ چھِ اَسہِ کَران غیر عاقِلَس پٮ۪ٹھ، سَمٕجھ چھِ أسۍ تَران؟ یہِ چھُ اَسہِ یہِ تھاوُن یاد کہِ اگر اَسہِ کانٛہہ اِسم آسہِ، کانٛہہ اِسم آسہِ یُس زَنہٕ عاقِل آسہِ، چھِ حظ ٹھیٖک؟ اگر اَسہِ کانٛہہ اِسم آسہِ یہِ آسہِ عاقِل، پَتہٕ آسہِ اَسہِ یِہوٚے اِسم بَنان مُبتدا، عاقِل آسہِ، یِہوٚے اِسم آسہِ اَسہِ بَنان مُبتدا. یِژھ اَتھ عاقِل اِسمَس حیت آسہِ، چلیے تَمی اعتبار چھِ اَسہِ خبر تَمِچ اَنٕنۍ. حیت مطلب گوٚو کہِ اگر اَسہِ یہِ عاقِل اِسم یہِ آسہِ واحِد، خبر تہِ اَنو أسۍ واحِد، سَمٕجھ حظ تَران؟ یہِ عاقِل اِسم آسہِ اَسہِ جمع، خبر تہِ چھِ اَسہِ اَنٕنۍ جمع. وۄنۍ اگر اَسہِ مُبتدا آسہِ بَنان سُہ اِسم یُس زَن غیر عاقِل آسہِ، ٹھیٖک چھا؟ یُس زَنہٕ غیر عاقِل آسہِ،
اگر سُہ اَسہِ مُبتدا آسہِ بَنان تیٚلہِ چھِ اَسہِ تَتھ اَندَر تھاوُن یاد، تَتھ اَندَر چھِ حیت گژھان چینٛج. اگر سُہ غیر عاقل اسم واحد آسہِ خبر چھِ تَتھ اَنٕنۍ واحد، چھِ حظ ٹھیٖک؟ فِلحال چھُنہٕ اَسہِ مُصنّا پوٚرمُت کینٛہہ، تسنیت ترٛاوو أسۍ یَلے. اگر وۄنۍ سُے غیر اسم غیر عاقل اسم آسہِ بَنان مُبتدا آسہِ سُہ بَنان مگر آسہِ سُہ جمع، سَمجھ چھِ دَران، سُہ آسہِ جمع مُبتدا آسہِ مگر آسہِ جمع، ٹھیٖک چھا؟ تَتھ چھُنہٕ تیٚلہِ آسان خبر جمع اَنٕنۍ، یہِ چھِ تھاوُن یاد، خبر چھَنہٕ تَتھ جمع اَنٕنۍ. اگر اَسہِ کانٛہہ غیر عاقل اسم آسہِ، غیر عاقل اسم یہِ آسہِ جمع، مِثال چھِ اَسہِ کُتُبُن، یہِ چھِ اَسہِ جمع، یہِ اگر أسۍ کُتُبُن بَناوو اَتٮ۪تھ مُبتدا، کُتُبُن تھاوو اَسہِ مُبتدا، مِثال الکُتُبُ، یہِ چھا جمع، یہِ بَنوو أسۍ مُبتدا. ییٚتٮ۪تھ کیٛاہ پوٚر اَسہِ، اگر أسۍ مُبتدا آسہِ جمع خبر تہِ چھِ اَنٕنۍ، مگر ییٚلہِ اَسہِ یہِ الکُتُبُ بَناوو جمع یُس زَن غیر عاقل اسم چھِ، ٹھیٖک چھا، اَتھ چھُنہٕ اَسہِ یہِ تھاوُن خبر جمع کِہیٖنۍ، اَتٮ۪تھ چھِ اَسہِ تھاوٕنۍ خبر واحد موننَس، کیٛاہ چھِ تھاوٕنۍ واحد موننَس. أسۍ ہٮ۪کو نہٕ اَتٮ۪تھ لیٚکھِتھ مِثال کبی کِبارُن کینٛہہ، الکُتُبُ کِبارُن لیٚکھو نہٕ کینٛہہ، أسۍ لیٚکھو الکُتُبُ کبیٖرَتُن، یہِ چھُ واحد موننَس تھاوٕنۍ خبر، سَمجھ تور حظ. اگرے اَسہِ مُبتدا آسہِ بَنان سُہ اِسم، مُبتدا آسہِ اَسہِ بَنان سُہ اِسم یُس زَن غیر عاقل آسہِ مگر جمع آسہِ، تَتٮ۪تھ چھُنہٕ اَسہِ خبر جمع اَنٕنۍ، اَسہِ چھِ اَنٕنۍ تَتٮ۪تھ خبر واحد موننَس. اَمہِ بدلہٕ اگر أسۍ اِسمہِ ضمیٖر کَرو استعمال اَمہِ مُبتدا بدلہٕ یُس زَن غیر عاقل چھُ جمع مگر، سُہ تہِ چھِ اَسہِ اَنٕنۍ واحد موننَس. أسۍ ہٮ۪کو نہٕ ییٚتٮ۪تھ ہُم استعمال کٔرِتھ، اَسہِ چھِ اَنُن واحد موننَس، سُہ گوٚو ہِیا، ہِیا رخیٖصتُن، رخیٖصتُن ہہ رخیٖصتُن گوٚو سَستی، ہِیا رخیٖصتُن مُراد چھُ الکُتُب، وہ سب کِتابے سَستی ہے، ہِیا رخیٖص الکُتُبُ کبیٖرتُن کِتابے بڑی ہے، ہِیا رخیٖصتُن وہ سَستی ہے. حالانکہِ اَسہِ اوس کُتُبُن یہِ چھُ اوس جمع، اَنُن اوس اَسہِ اَتٮ۪تھ ہُم یا ہُننا، چوٗنٛکہِ یہِ چھُ موننَس پَتہٕ یِوان استعمال، اَسہِ اوس ہُننا اَنُن، ہُننا رخیٖصتُن اوس اَسہِ اَنُن، مگر اَسہِ کوٚر نہٕ ہُننا استعمال کینٛہہ، اَسہِ کوٚر ہِیا استعمال، کیٛازِ اَمہِ بَجاے اگر أسۍ اسمِ ضمیٖر اَنو سُہ چھِ اَسہِ اَنٕنۍ واحد موننَس. گوٚو ییٚلہِ أسۍ جمعَس اَنٛدَر گژھان، یہِ چھِ اَسہِ جمعَس اَنٛدَر یہِ چینٛج گژھان، ییٚلہِ اَسہِ کانٛہہ اِسم آسہِ جمع آسہِ سُہ آسہِ اَسہِ بَنان مُبتدا، چھا ٹھیٖک؟ اگر کانٛہہ اِسم آسہِ یہِ آسہِ جمع یہِ اِسم، یہِ آسہِ اَسہِ مُبتدا بَنان، اَتھ ییٚلہِ أسۍ خبر اَنو تَتھ خٲطرٕ چھُ تیٚلہِ اَسہِ گۄڈٕ وٕچھُن یُس ہَسا اَسہِ یہِ مُبتدا یہِ اِسم یُس زَن جمع چھُ، اَسہِ وٕچھُن گۄڈٕ یہِ چھا عاقل کہِ غیر عاقل. اگر سُہ عاقل اوس تیٚلہِ چھِ اَنٕنۍ تَمی مُطابِق اَتھ خبر، مِثال چھِ اَسہِ الاولادُ، یہِ چھِ اَسہِ اِسم، یہِ بَنو أسۍ مُبتدا، یہِ چھُ عاقل، اَسہِ چھِ اَمی اعتبار اَنٕنۍ اَتھ خبر، یہِ چھُنہ جمع، أسۍ اَنو یورٕ خبر تہِ جمع کِبارُن. اگر اَسہِ ووٚن اورٕ یورٕ اوٚن الکلبُ، الکلبُ بَجاے الکِلاب، یُس جمع چھُ اَمیُک، یہِ چھُنہ جمع الکِلاب، کِلاب وَنے گوٚو کُتہِ، مگر یہِ چھُ غیر عاقل، غیر عاقل چھِ یہِ. ییٚلہِ أسۍ اَتھ اَنو خبر سُہ چھِ اَسہِ اَنٕنۍ واحد موننَس، أسۍ ہٮ۪کو نہٕ کِبار لیٚکھِتھ کینٛہہ، اَسہِ چھُ لیٚکھُن کبیٖرتُن، ہا غیر عاقل. واحد جمع واحد تہٕ یُس زَن مُصنّا چھِ تَتھ منٛز چھِ برابر سیم، ہُتھَے کٔنۍ ہا آسہِ واحد ییٚتی واحد، ہا آسہِ تَسنہِ ییٚتی تَسنہِ، مگر جمعَس اَنٛدَر چھِ یہِ گژھان چینٛج، فِکرِ تُلان. اَکھ چھُ مُبتدا اَسہِ اَنٛدَر گژھان یہِ چینٛج، کہِ ییٚلہِ مُبتدا یہِ اَسہِ غیر عاقل آسہِ جمع اِسم، تیٚلہِ چھِ تَتھ آسان خبر اَنٕنۍ واحد موننَس. وۄنۍ اگرَے تُہۍ اَمہِ بَجاے أنِو اِسمہِ ضمیٖر، سُہ تہِ چھُ تۄہہِ اَنٕنۍ واحد موننَس. ییٚتٮ۪تھ لیٚکھو أسۍ ییٚمہِ بَجاے اَنو أسۍ ہُم کِبارُن، ییٚلہِ أسۍ ییٚمہِ بَدلہٕ اَنو اِسمہِ ضمیٖر، اَسہِ چھُ لیٚکھُن ہِیا کبیٖرتُن، ٹھیٖک چھِ حظ. اگر صِفت أسۍ اَنو اَتھ مثلاً الکِلابُ، یہِ چھِ أسۍ عاقل، مِثال اگر اَسہِ الاولادُ چھُ الاولادُ، یَتھ اَنو أسۍ صِفت، یہِ چھِ أسۍ اَنٕنۍ صِفت ییٚمہِ مُطابِق الاولادُ الکِبارُ لیٚکھو أسۍ، یہِ چھُنہ موصوٗف بَڑے لٔڑکے، یہِ بَنیو أسۍ موصوٗف، یہِ بَنیو أسۍ صِفت، یہِ تہِ چھِ جمع یہِ تہِ چھِ جمع. وۄنۍ اگر أسۍ الکِلاب بَناوو اَتٮ۪تھ موصوٗف، الکِلاب لیٚکھو أسۍ،
الکلابو یہِ چھِ اَسہِ موصوٗف، اَتھ چھِ اَسہِ اَنٕنۍ صِفت، ٹھیٖک چھا؟ اَسہِ چھُنہٕ ییٚمہِ مُطابِق یہِ اَنٕنۍ، اَسہِ چھِ اَنٕنۍ صِفت ییٚمہِ، سُہ گوٚژھ آسٕنۍ واحد مونَس، أسۍ لیکھو الکبیٖرت، سَمجھ تُر حظ؟ یہِ چھُ تۄہہِ تھاوُن یاد کہِ اگر تۄہہِ کانٛہہ اِسم آسہِ جمع اِسم یُس زَن آسہِ، یُس زَن غیر عاقِل آسہِ، یِہوٚے آسہِ بَنان مُبتدا، اگر تُہۍ اَتھ خبر أنِو سُہ چھُ اَنُن واحد مونَس یِتھ کٔنۍ ہُتہِ تھوٚو، صِفت آسہِ اَتھ اَنٕنۍ یعنی جمع اِسم آسہِ، سُہ جمع اِسم یُس زَن غیر عاقِل آسہِ سُہ آسہِ بَنان اَسہِ موصوٗف، تَتھ چھِ اَنٕنۍ صِفت، سُہ چھُ اَنُن واحد مونَس، اَمہِ بدلہٕ آسہِ اَسہِ اِسمِ ضمیٖر کَرٕنۍ اِستعمال، سُہ تہِ چھُ اَسہِ اَنُن واحد مونَس، سَمجھ حظ تَران؟ یہِ تۄہہِ فِکرِ ترٛےٚ چیٖز چھِ اَتھ اَنٛدَر تھاوُن یاد، اگر اَسہِ جمع کانٛہہ اِسم آسہِ یُس زَن غیر عاقِل آسہِ مگر جمع، غیر عاقِل جمع اِسم آسہِ سُہ اگر أسۍ مُبتدا بَناوو تَتھ ییٚلہِ خبر اَنو سُہ چھُ اَنُن واحد مونَس، اگر سُہ موصوٗف آسہِ تَتھ آسہِ صِفت اَنٕنۍ سُہ چھُ اَنُن واحد مونَس، اگر تَمہِ غیر عاقِل جمع اِسمہِ بَجاے اَسہِ اِسمہِ ضمیٖر آسہِ اَنُن سُہ تہِ چھُ اَنُن واحد مونَس، ٹھیٖک چھِ حظ؟ یہِ چھُ عموٗمی اَتھ خٲطرٕ یہِ قاعدٕ، البتہ کُنہِ کُنہِ جایہِ چھُ کُنہِ وِز یہِ تہِ علماء لیکھان دَپان یِم زَن یِم نحویٖن چھِ تِم چھِ لیکھان کہِ اَتھ ہَسا ہٮ۪کو أسۍ جمع تہِ اِستعمال، البتہ عموٗم ییٚلہِ أسۍ وٕچھان چھِ کثرت اکثر یُس زَن چھُ سُہ چھُ یِہوٚے کہِ اَتھ خٲطرٕ ہَسا چھُ آسان اَنُن یہِ چاہے اَتھ خبر آسہِ اَنٕنۍ واحد مونَس، اَتھ چاہے اَسہِ صِفت آسہِ اَنُن سُہ تہِ گوٚژھ آسُن واحد مونَس، یا اَتھ خٲطرٕ اَسہِ اِسمہِ ضمیٖر آسہِ اَنُن سُہ تہِ چھُ اَسہِ واحد مونَس، بلکہِ اگر یہِ مُشارُن اِلہ آسہِ اَسہِ بَناوُن، چھا ٹھیٖک، اَتھ آسہِ بٕتھِ اَنُن اِسمہِ اِشارہ سُہ تہِ چھُ اَنُن اَسہِ واحد مونَس، مِثال أسۍ زَن اَنو ییٚتہِ اِسمہِ اِشارہ لِل قریٖب، یہِ چھُنہٕ جمع، اَسہِ کیٛاہ اوس اَنُن ہا اُلاے، مگر اَتھ چھی نہٕ ہا اُلاے کِہیٖنۍ، اَتھ چھِ لیکھُن حازِہی، حازِہی الکلابُ الکبیٖرَتُ، چھا ٹھیٖک، گوٚو یے بَڑے کُتے، یے بَڑے کُتے، گوٚو اَتھ یُس زَن اَسہِ یُن، یا یِتھَے کٔنۍ ہٮ۪کو اَتھ اگر أسۍ اِسمہِ اِشارہ بعید اَنو اَتھ، تَمہِ وِزِ تہِ چھُ اَسہِ اَنُن واحد مونَس یا تِلکا اِستعمال، تِلکا، یہِ چھِ اَسہِ سبقَس اَنٛدَر أمۍ ہومُت، ییٚلہِ أسۍ سبق پَرو اِنشاء اللہ گژھِ اَسہِ یہِ واضح، آز گوٚو فی الحال یوٗتاہ، سُبحانک اللہ وبحمدک اشہدُ اللہ الہ الا انت استغفرک واتوب الیک، السلام علیکم.